So hello friends, welcome back to my YouTube channel. تو بھائی، آج آ گیا ہے ہمارا نیا ویڈیو۔ ایک نئے سے ویڈیو کے اوپر ہمیں ریئیکٹ کرنا ہے، جس کا نام ہے بد نظر۔ ایز یوزول، کشمیری کل خراب، جو ریگولر بیسس پہ اپنی ویڈیوز بناتے رہتے ہیں۔ تو بنا ٹائم ویسٹ کیے شروع کرتے ہیں آج کے اس ری ایکشن ویڈیو کو۔ ہے یپٲرۍ ہے، مےٚ چھُ باسان یِمن پَلوَن چھُ اَتہِ شُہُل ووتمُت، یِم ہۄکھن نہٕ کینٛہہ۔ تَلے وۄنۍ کر کینٛہہ مہربٲنیا یِمن جلدی ہۄکھنٲیِتھ۔ یپٲرۍ ہے گوٚو مےٚ دفتر ژیر۔ ژےٚ ووٚنُے مےٚ کر، ژٕ ٲسٕکھ لۄتہِ پٲٹھۍ کتھ کران۔ کُنہِ دۄہ گژھِ میانٮ۪ن دُشمنن ہارٹ اٹیک مےٚ، پتہٕ کیٛاہ کرکھ ژٕ پانس؟ پتہٕ کیٛاہ کرکھ ژٕ پانس؟ ہے دوٚپمَے ہے جانو، اگر نہٕ اسہِ مُلٲزمن یُتھ موٗڈ تہِ آسہِ نا، اسہِ ہے کھسن خلق اٹس۔ وۄنۍ کر تہٕ کینٛہہ مہربٲنی، یِم پَلو اَن تہٕ جلدی ہۄکھنٲیِتھ، بہٕ گژھٕ ہا دفتر۔ تیٚلہِ کرے بہٕ کٲم اکھ، أزمِنس آنگنس منٛز چھِ تاپھ، بہٕ ترٛاوے تٔتی یِم تاپس۔ گۄڈٕ بوزکھ نا میٲنۍ اکھ کتھ، مےٚ آس گژھان لُکہٕ ہٕنٛدٮ۪ن آنگنن منٛز، مےٚ چھُ باسان أمِس أزمس چھِ نظر مٔکٕر۔ ہے، کیٛاہ چھُکھ ونان؟ سُہ چھُ واریاہ بُزرگ، بیٚیہِ چھُ سُہ کھوٚر، تٔمِس کُس پھسہِ؟ ہے، کرِ ژھۄپہٕ بیگلی، سُہ نَے چھُنہٕ کھوٚر کینٛہہ، سُہ ہے کوسُکھ تٔمِس مَس بازرس منٛز اکہِ دۄہ۔ ہاے! أتھۍ قٕصس پٮ۪ٹھ۔ کیٛاہ چھُکھ ونان؟ یُتھ چھا سُہ بُڈٕ؟ ہے، اہنہِ، ادٕ کیٛاہ؟ ہے، ژےٚ کیٛاہ چھُسے بہٕ باسان ہیوٗ؟ بہٕ کٔڑٕس لال تِم نٮ۪بر، تِم اگر مےٚ وٕچھ تِتھ کٔنۍ وٕچھ نا، بہٕ ژھٕنَس تٔتی لال کٔڑِتھ نٮ۪بر۔ ہتے مےٚ چھِ پتہ، اسلم نہِ خوشی نَے پوشہِ نہٕ کینٛہہ، یہِ چھِ مےٚ پَے۔ وۄنۍ کر تہٕ مےٚ پٮ۪ٹھ مہربٲنی، یِم پَلو اَن تہٕ جلدی ہۄکھنٲیِتھ، بہٕ نیرٕ دفتر۔ اَدٕ کیٛاہ، ٹھیٖک چھُ، بہٕ ترٛاوٕ تٔتی تِم تاپس۔ آ سا نیر، جلدی کر جلدی۔ دوٚپمو حظ، یِم تھٲے مےٚ ییٚتہِ تاپس۔ اَسہِ اوس آنگنس واریاہ شُہُل، یِمن تھٲیزیو نظر۔ اَدٕ ژٕ روز حظ بے فِکر، ژٕ تھاو حظ مےٚ تامَتھ۔ بہٕ حظ چھُس بیکارٕے، مےٚ کُس کارا چھُ؟ بہٕ دِمہٕ یِمن پھیُر تہِ پانے۔ نیٖرِو تُہۍ۔ ہے مجبوٗر کٔرٕس أزۍ یِمن بے وولن تہٕ بے کورن۔ مۄکھٕ چونہِ چھَس نا بٕے گۄگجہِ تہٕ ہۄکھ ژارُن۔ یہِ کَرَکھ نہٕ مہربٲنی مےٚ تہٕ میٛانہِ جوٲنی۔ اکھ خواب روٗد یارو، بنو نا کرور پتی۔ اَوٕ، یہِ سُہ بنو نہٕ أسۍ زانٛہہ کرور پٔتۍ۔ ژٕ وٕچھ نا، یہِ گرس منٛز روٗد مےٚ یہِ بیٚہوال موٚنٛڈ۔ صُبحٲے چھُ أمِس ووٚنمُت، مرژٕوانٛگن ژَٹِم گۄڈٕ، وٕنہِ چھِ یہِ تٔتھۍ سۭتۍ۔ ہے، یہِ کیٛاہ ٲسٕے وَنان یہِ اسلمٕنۍ خوشی؟ خوشی؟ گوٚو أمِس چھُ ناو خوشی۔ غم ہے یا خوشی ہے تو میری زندگی۔ ہے، یوکُن وٕچھ ہا۔ گوٚو کیٛاہ ناو آسُن؟ دَپا، یہِ کیٛاہ کرنہِ ٲس آمٕژ سٲنِس آنٛگنَس منٛز؟ ہتے کِہیٖنۍ نَے، ژےٚ چھی بٔلۍ گژھان۔ أمِس ہے ٲسۍ یِم پَلو زٕ ترٛےٚ تاپَس ترٛاوٕنۍ۔ اچھا، ژےٚ ووٚن نہٕ یِمن بیٚیہِ زِ رٲچھ؟ مےٚ دوٚپمَس، بہٕ چھُس ییٚتی، بہٕ کَرَکھ رٲچھ، کینٛہہ چھُنہٕ پَرواے۔ اَصٕل ہے گوٚو۔ ووٚنمَکھ نا اَصٕل؟ آ، اَصٕل ہے گوٚو۔ ژٕ کَتھ لَگَکھ بیٚیہِ کایہِ والا؟ ژےٚ تھاونَے لُکہٕ ہٕنٛز زَنہِ یِمنٕے پَلوَن پۄشاکَن رٲچھ۔ بیٚیہِ کُس کارا کوٚرُتھ ژےٚ؟ ژےٚ کُس کار أنٛزرووُتھ صُبحٕکۍ پٮ۪ٹھ؟ تَہ مےٚ وَن۔ کیٛازِ کوٚرُم نہٕ کار؟ مےٚ کیٛازِ کوٚر نہٕ کار؟ چون گوٚوا کار تہٕ میون گوٚو نہٕ کار؟ مےٚ صُبحٲے چایہِ پیالہٕ چیوٚو۔ اَدٕ پَتہٕ کیٛاہ کوٚرُتھ چاے چٮ۪تھ؟ پَتہٕ پھِرُم بیٛاکھ پیالہٕ۔ پَتہٕ بیٛاکھ پیالہٕ چٮ۪تھ تہِ کیٛاہ کوٚرُتھ ژےٚ؟ تَمہِ پَتہٕ پھُٹرووُم کُلچہِ، ترٛووُم پیالَس منٛز، کھیوٚوُم پانَس۔ بَس۔ یہِ گوٚو نا کار؟ چون گوٚوا کار تہٕ میون گوٚو نہٕ کار؟ اَمے یٔڈ ہٕنٛز چھےٚ نا فِکِر، یِہوٚے یٔڈ چھُکھ پھاٹوان بَران، کِنہٕ کارا کوٚرُتھ ژےٚ کانٛہہ؟ ہَتَے دوٚپمَے ہے، کیٛازِ کوٚرُم نہٕ کار؟ گۄڈٕ کِنۍ پھُٹراے نَے۔ ہے، نیریا تہٕ مےٚ گۄڈٕ پھُٹیا پانس۔ مرژٕوانٛگنن ہے، مرژٕوانٛگنن۔ آ، یِہوے ہا چھی کار ژےٚ وۄنۍ، مرژٕوانٛگنن پھُٹرٲیِم گۄڈ۔ سونتہٕ چھی لٲجمٕژ کٲم کرٕنۍ، ہرُد تام چھُکھ وُنہِ مرژٕوانٛگنٕے سۭتۍ۔ دوٚپمَے، ہے، ژھٕنہِ یہِ لڑٲے اوکُن، ژھٕنہِ اَتھ لڑایہِ بلاے۔ مےٚ وَن تہٕ اکھ چیٖز، یِمن گنٛڈن کیٛاہ ترٛاوو سۭتۍ؟ بومسِنۍ، بومسِنۍ کیٛاہ ترٛاوکھ؟ نہ ترٛاوکھ چٲنۍ أنٛدرم۔ بیٚہہ والہٕ کۄلہٕ بیکار۔ ژےٚ نے 10 پونٛسہٕ چھی نہٕ چَندَس، بہٕ وَنَے ہوٚتَن اَن شُش نورا، نَتہٕ اَن ڈیٚمنہِ پاوا۔ مگر ژےٚ نے دُمٕرۍ چھے نہٕ چَندَس، کَتھ اَنَکھ؟ پٔنٛز ہِش چھےٚ گژھان اگاے، پٔنٛز ہِش۔ آ۔ ہتا یورٕ چھُسَے تہِ گژھان ٹھُلہٕ بوٚک ہٮ۪تھ، اورٕ چھَکھ والان زُلہٕ بوٚک۔ ہے، ژےٚ چھُے عمری میٛانہِ دٔسۍ زُلہٕ بوٚکُے رَٹُن۔ کٲمہ کارا کَرٕہَکھ نا کینٛہہ، ژےٚ ترٛاوَے بہٕ پوشہٕ مال۔ ژےٚ چھے ہٮ۪تھٕے میٛانہِ ٲس رَٹنہِ یِمَے ووہ تہٕ لٮ۪کہٕ تھۄکہٕ۔ یِمن گنڈن کیٛاہ سنا سجے ماز اَڑٕ سیرا سۭتۍ۔ أتی وٕچھاکھ ژٕ مزٕ کیٛاہ یی ہے شامس بتہٕ پھوٚل کھٮ۪نس۔ شوٹھس چھِنہٕ دُمبٕرۍ تہِ چندس۔ ہرگاہ میانہِ زبانہِ وٕنکٮ۪س یہِ کتھ درٛاے، یہِ کیٛاہ سنا نی مےٚ یِہوے ہیٖرِ وول نِکرٲیِتھ، بس ترٛایہِ یِمن گنڈن سۭتۍ، پتہٕ کھیٛایہِ مے۔ مگر أمِس ہے اوترٕ بوے اوس آمُت، تٔمۍ أمِس کیٛاہ تام دِژیٛاو، ہاں؟ چھُنہ صلاح یِہوٚے پٹاوَن بہٕ۔ دوٚپمَے ہے، ہتاے بہٕ چھُس وَنان، مےٚ کَتہِ اوس یُتھ قٕسمَتا؟ یہِ کھیوٚوٕرۍ آے مےٚ باغہِ۔ ہے، یُتھ ہہرلا، یُتھ ہہربا، یُتھ ہش۔ ہتاے بہٕ چھُس وَنان، دُنیاہَس منٛز چھُ مےٚ باسان بہٕ چیٖف مِنِسٹر۔ ہے، ژےٚ کَتھ لَگہِ تعریٖف کَرٕنۍ؟ ژٕ وات پنٛنِس مقصدَس پٮ۪ٹھ، چون مقصد کیٛاہ؟ آز ہے اوسُم یَتھ دِلَس شوق۔ آز کھیٛاوٕ ہا بہٕ ژٕ یَژٕ کٲلۍ ماز پاوا۔ ہاں؟ ماز پاوا نا؟ ہتا ووٚنمَے یا زُو، لٔج سا یا بَلاے، ژےٚ کَر گٔے ماز پاشَم گُزار؟ گُزار۔ وٕچھے، بہٕ وَنَے کَتھ۔ میون چَنٛدٕ گوٚو۔ میون چَنٛدٕ۔ اَے لَگَے بَلاے۔ چون چَنٛدٕ گوٚو۔ چون چَنٛدٕ۔ اَے لَگَے بَلاے۔ کَرَکھ نا کٲم، کَڑَکھ نا سُہ اوترُک پانٛژھ ۂتیُن یُس بٲے دیُتنَے۔ أسۍ اَنہٕ ہا ماز اَڑٕ سیرا۔ ہاں؟ تَوَے ٲسکھا ژٕ وَنان، چون چَنٛدٕ گوٚو میون تہٕ میون گوٚو چون۔ کھَژ یَپٲرۍ، وَلہ بَرِ مےٚ پانٛژھ ۂتیُن، وَلہ۔ وَلہ، وَلہ، کھَژ یَپٲرۍ، وَلہ۔ وٕچھ تہٕ کیٛاہ گٔے کَتھ۔ پھَسے کیٛاہ سَنا آز۔ وَلہ۔ مےٚ چھُ وَنان أزمہٕ، بہٕ چھُس پھَساوان کَم کَم کَتھ۔ وَلہ۔ پانٛژھ ۂتیُن گژھِ ہا؟ پانٛژھ ۂتیُن ہا؟ مےٚ اوس سَخ شوق۔ آز کھیٛاوٕ ہا ژٕ بہٕ ماز پاوا۔ پانٛژھ ۂتیُن گژھِ ہا؟ اَہنہِ۔ آے، آے۔ وۄتھ حظ یَپٲرۍ۔ ژےٚ تُلے سرٛاٹھ یوٗرۍ۔ آے، آے۔ ژےٚ سرٛاٹھ یوٗرۍ۔ آے، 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 آے۔ دِل ؤتھروے قدمن تل، ہو یِم برزل، یِم برزل۔ ہے جانو، ہے، مےٚ چھوٚل بُتھ تہِ، کلس تہِ کوٚڑُم چھۄکرس۔ تَلے تِمن پَلوَن دِ نظر، تِم ہوٚکھیا؟ تِم آسن ہوٚکھمٕتۍ، بہٕ دِمے نظر تور، ہاں؟ نیر، نتہٕ دِکھ پھیُر تہٕ نتہٕ اَن یِتھَے کٔنۍ یوٗرۍ۔ مےٚ گوٚو ڈیوٹی ژیر۔ چلو ٹھیٖک چھُ۔ نیر جِگر۔ ہاے پٔری، ہے ژےٚ چھی کٕم جامہٕ زٔری، ہتے ژےٚ کر أزمُن محبت پھٔری۔ بہٕ کوٚرتَس پھلوا، ہاے بہٕ کوٚرتَس پھلوا۔ ہتے ژےٚ کوٚرتھس بہٕ پاگل۔ ژٕ وٕچھ، پینٹ کیٛاہ چھِ لٲگِتھ۔ آہا، ادٕ گٔیا یہِ میٲنۍ ممتاز۔ ادٕ زن چھِ ربہِ تھپھ آمٕژ ٹیٖنس لگاونہٕ۔ وٕچھ، ہتے خوشی، توٚتانۍ نے بیٚہمہٕ نہٕ، یوٚتانۍ نہٕ ژٕ پننِس یتھ غمگیٖن دِلس منٛز شٲمِل کرتھ ژٕ۔ آ، دَپیا، ژٕ کیٛاہ اَپٲرۍ شیٖشہٕ کِنۍ کران؟ آے شِناے کٔر مےٚ یِمن کاوَن۔ ہتا یِم آے نہِ یِم مرژٕوانٛگن تُلِتھ۔ بہٕ ٲسے یِمنٕے کران، اِش، اِش۔ ژٕ ٲسٕکھ یِمن کیٛاہ تام وَنان، کیٛاہ تام ممتاز کیٛاہ تام آ، ہُہ۔ دوٚپمَکھ، ہتے ژےٚ چھے نہٕ پتہ، یوکُن بوزِ۔ دوٚپمَکھ، اگر میٲنۍ ممتاز وٕچھو، ہا، کاوو تُہۍ تُلوا مرژٕوانٛگن، ہتو زنٛگہٕ ہا نِیو تھوٚد تُلِتھ۔ اوہو ہو، آز چھِ مےٚ گۄڈٕنِچ لٹہِ چانہِ ٲسہٕ تعریٖف بوٗزمٕتۍ پنٕنۍ۔ چھا، مےٚ وَن تہٕ ہُہ اسلم ہُنٛد خوشی کیٛاہ کران اتٮ۪ن؟ کتہِ چھُ؟ ہے، ہو کیٛاہ چھَنا؟ مےٚ نَے بوزنَے یِوان۔ ہے، ژےٚ چھی گَش کرٛمٕنۍ گٔمٕژ۔ ہُہ لیٚدُر، لیٚدُر یہِ لٲگِتھ۔ اَوَے، یہِ چھُنا یِہوٚے پٮ۪نسَل ہِش، یہِ چھے نہٕ ژےٚ تَوَے یِوان اَتھِ کِہیٖنۍ۔ پٔزۍ پٲٹھۍ، یہِ کیٛاہ کران؟ اَمہِ سۭتۍ چھِ، اَہَن، اَمہِ سۭتۍ چھِ تِم پَلو ٲسۍ مےٚ ترٛٲومٕتۍ اَتٮ۪ن تَب، یَتھ چھِ تِمَے رَٹان۔ دَپان یِم دَپن، یِمَن تھٲیزِ نظر۔ مگر بہٕ لوٚگُس نہ پَتہٕ بدلہٕ سۭتۍ آوُر۔ مےٚ وَن تہٕ اَکھ کَتھ۔ وۄنۍ شیٖشو کِنۍ نا گژھِ نہٕ وٕچھُن آنٛگنَن منٛز کٕم ژاے تہٕ کٕم گٔے، تیٚلہِ ہا گژھِ گیٹَس ٹاسرٕ ہارٕنۍ۔ ہے، مےٚ کَتہِ چھِ پَتہ؟ اَدٕ توتہِ بوٗز نہٕ أمۍ یہِ ٹا ٹا۔ اَدٕ مےٚ والہٕ ہن ٹھا ٹھا کٔرِتھ اورٕ۔ مگر اَکھ چیٖزے وَنَے۔ کیٛاہ؟ ہے، ژٕ وٕچھ یہِ کۭژاہ شوٗبان، یہِ کۭژاہ خۄشوٕنۍ۔ ژٕ وٕچھ أمۍ سُنٛد حُسُن، ژٕ وٕچھ أمۍ سُنٛد پَکُن۔ ہے، بہٕ چھَس نہ کِہیٖنۍ تیٚلہِ۔ ہاں؟ اَصٕل، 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 اَصٕل۔ ہے، پَکھ، پَکھ یَپٲرۍ، ہا؟ بیٚہہ وَلہٕ، پَکھ۔ تو یہ تھا بد نظر بائی کشمیری کل خراب پارٹ 1، جس میں آنے والے پہلے 7-8 منٹ میں میں نے ایسا کچھ بھی نوٹس نہیں کیا جس سے لگے کہ ہاں، کہ یہ مطلب اس ٹرینڈ میں جا رہا ہے، اس فلو میں جا رہا ہے ویڈیو۔ بٹ یہ تو بہت ہی زیادہ نارمل ہے۔ ہر ایک جو بھی مرد ہے، اس کو اپنی بیوی کو چھوڑ کے دوسری کی بیوی بہت ہی زیادہ پسند آتی ہے۔ چاہے تم یہ بات مانو یا نہ مانو، یہ ریئلٹی ہے۔ اپنے گھر کی مرغی کسی کو پسند نہیں ہوتی ہے، بس باہر کی مرغیوں کو ہی پسند کرتے ہیں۔ یہ ریئلٹی ہے۔ اور باقی جیسے کہ آپ سب کو پتہ ہے کہ کشمیری کل خراب جو ہے وہ ٹرینڈ کے اوپر ہمیشہ ویڈیو بناتے ہیں۔ اگر ابھی تک آپ نے ان کا ویڈیو نہیں دیکھا ہو تو ڈسکرپشن باکس میں ان کے ویڈیو کا لنک ہے، وہاں پہ جا کے وہ ویڈیو دیکھ لو، اس کے بعد آ کے یہ ویڈیو دیکھ لو۔ اور باقی تو آپ کو پتہ ہی کیا کرنا ہے، لائک، شیئر، سبسکرائب اور کمنٹ۔ اور سب اپنا خیال رکھو، میں ملتا ہوں کسی اور ویڈیو میں، تب تک کے لیے بائے بائے۔